اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ عذاب۔ یہِ ڈوٹھ چھُ، شیٖن چھُ وغیرہ۔ وٕنکیٚنَس چھُنہٕ دیٖن زندگی منٛز کینٛہہ اور وٕنکیٚنَس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ صُبحٲے پٮ۪ٹھ درٛاوُس بہٕ کمرٕ منٛز وۄنۍ نٮ۪بر، روٗد اوس واریاہ پٮ۪وان۔ وٕنکیٚنَس رُکیٛاو تھوڑا بہت روٗد، وٕنکیٚنَس بجے 3۔ تو آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے رِکویسٹ، اگر ویڈیو پسنٛد یِیو، پیج کٔرۍزیو ضروٗر فالو۔ تو کرو آزُک ولاگ سٹارٹ۔ ژٕ کیٛاہ چھُکھ وَنان؟ اَسہِ چھِ صُبحَس اَنُن یہِ بَنٲوِتھ یہِ۔ یہِ کیٛاہ چھِ؟ World Red Cross Day. بِلکُل صحیح، پگاہ چھِ 8 ڈیٹ، پگاہ چھِ ورلڈ ریڈ کراس ڈے۔ ژٕ کیٛاہ وَنہٕ ہے؟ یہِ أنۍ زِ بَنٲیِتھ، ہاں، ریڈ کراس۔ خَنہٕ سان چھُ اوٚنمُت پلین شیٖٹ، یہِ چھُ وَنان مےٚ دِ ریڈ کراس بَنٲیِتھ۔ تو کَرٕ بہٕ ٹرٛاے، بہٕ وٕچھٕ مےٚ تَگیٛاہ ریڈ کراس بَناوُن۔ خَنہٕ ساز دِمہٕ بہٕ بَنٲیِتھ ریڈ کراس۔ خَنہٕ ساز دیُت مےٚ ریڈ کراس بَنٲیِتھ۔ خَنہٕ ساز، ژٕ کیٛاہ چھُکھ وَنان؟ وۄنۍ گوٚو چون شُکریہ، واریاہ واریاہ شُکریہ۔ راتہٕ پٮ۪ٹھ گوٚو موسم واریاہ خراب، منٛزَے چھِ پٮ۪وان روٗد، منٛزَے پٮ۪وان ڈوٹھ۔ کشمیٖرَس منٛز گوٚو راتہٕ پٮ۪ٹھ واریاہَن جایَن نۄقصان، ڈسٹرکٹ پُلواماہَس اَندَر، ڈسٹرکٹ بڈگٲمِس اَندَر۔ اَبا، اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ کیٛاہ وَنو، وٕنکیٚنَس چھِ بے دیٖنی عروٗجَس پٮ۪ٹھ اور دیٖن ترٛوو، دیٖن چھِنہٕ زندگی منٛز کینٛہہ۔ اَمہِ وجہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ عذاب۔ حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو، ییٚلہِ بہٕ دُنیا پٮ۪ٹھ نیرٕ، دُنیا پٮ۪ٹھ ییٚلہِ بہٕ وفات سپدٕ، تہٕ بٔڑۍ بٔڑۍ فتنہٕ گژھن برپا۔ تہٕ لُکھ آسن کران یِمن فتنن ہُنٛد ختم کرنٕچ کوٗشِش، تہٕ اللہ تعالیٰ آسہِ نٔے نٔے فتنہٕ ظٲہِر کران۔ اور اصل آسہِ یہِ گۄنہو مابدولت آسہِ یہِ عذاب لُکن۔ اور وٕنکیٚنَس چھِنہٕ دیٖن زندگی منٛز کینٛہہ، اور وٕنکیٚنَس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب۔ تَوَے چھِ یِم بٲرِشَن ہُنٛد یہِ ڈوٹھ چھُ، شیٖن چھُ وغیرہ، تہٕ اَتھ چھُ یہِ وٕنکیٚنَس یہِ بے وقتہٕ باران یُس یہِ گژھان چھُ وٕنکیٚنَس، وٕنکیٚنَس چھُ وقتُک نۄقصان۔ اصل چھُ اَمیُک یہِ ہسا یہِ یِہوٚے خلاصہٕ کہِ دیٖن چھُنہٕ زندگی منٛز کینٛہہ۔ اگر دیٖن آسہِ زندگی منٛز، تیٚلہِ گژھِ نہٕ یِم چیٖز کینٛہہ۔ تیٚلہِ تُلہِ اللہ تعالیٰ ہَس کُن اَتھٕ اِنسان، اللہ تعالیٰ کَرِ رُت معاملہٕ۔ لیکن وٕنکیٚس چھُنہٕ دیٖن زندگی منٛز کینٛہہ، اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ پَتہٕ عمل کرنُک توفیٖق۔ وٕنکیٚنَس چھِ سٲنِس کشمیٖرَس منٛز واریاہَن جایَن واریاہ ڈوٹھ پٮ۪وان، یعنی واریاہ نۄقصان تہِ گوٚو۔ تُہۍ ٲسِو یہِ ویڈیو کلپ وٕچھان، یہِ چھِ سانہِ ڈسٹرکٕچ، یعنی کۄپوارِ چھِ یہِ۔ تو یہِ چھُ اکھ گام سٲنہِ نِش کمٕے دوٗر۔ تُہۍ ہیٚکِو وٕچھِتھ ڈوٹھ کوٗتاہ چھُ پٮ۪وان، اَتہِ گوٚو واریاہ نۄقصان۔ خۄدا صٲبَس کُن کٔرۍزیو یِہوٚے دُعا، خۄدا صٲبا سانہِ کشمیٖرٕچ حفاظت کر۔ بہٕ چھُس بناوان زیادٕ ولاگ شارٹ، مگر آزُک ولاگ گوٚو زیادَے شارٹ، کیٛازِکہِ بہٕ ہیوٚکُس نہٕ زیادٕ نیٚبرٕ آز شوٗٹ کٔرِتھ کینٛہہ۔ موسم اوس خراب، بیٚیہِ ہیوٚکُس نہٕ بہٕ آز کُنہِ جایہِ گٔژھِتھ، کیٛازِکہِ موسم اوس خراب۔ باقی اگر ویڈیو پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔